اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ تُہۍ ٲسِو ٹھیٖک۔ یہِ چھِ کلاس سیکنڈ، سبجیکٹ چھِ انگلش، ٹاپک چھِ ثنا اِن کِچن، یعنی یہِ چھِ تُہنٛزِ کِتابہِ ہُنٛد لیسن نمبر 4 تہٕ تُہنٛزِ کِتابہِ ہٕنٛدِس پیج نمبر 23 پٮ۪ٹھ۔ ٹاٹھیو بچو، تُہۍ کٔڑِو پننہِ کِتابہٕ، بہٕ پَرٕ، سۭتۍ سۭتۍ وَنہٕ بہٕ معنی تہِ۔ ثنا اِن کِچن، یعنی کِچنَس منٛز ثنا۔ باورچی خانے میں ثنا، یعنی ٹاٹھیو بچو، کِچن چھِ وَنان باورچی خانَس۔ This is Sana's kitchen، یہِ ہسا چھِ ثناوُن kitchen. She is with her mother، یعنی ثنا یُس چھُ، سُہ ہسا چھِ پننہِ ماجہِ سۭتۍ اَتھ کِچنَس منٛز۔ They cook food and make tea in the kitchen، یعنی ثنا تہٕ ثناہٕنۍ مٲج ہسا چھِ اَتہِ، یِم ہسا چھِ اَتہِ اکھ بَتہٕ رَنان، بیٚیہِ ہسا چھِ اَتہِ یِم چاے کران۔ Sana's mother is chopping onions، یعنی ثناہٕنۍ مٲج یُس چھِ، سۄ ہسا چھِ گنٛڈٕ نِکراوان۔ A refrigerator is in a corner، یعنی اَتھ یُس زَن اَتھ کِچنَس منٛز کوٗن چھُ، اَتھ کوٗنَس منٛز، اَتھ کارنَرَس منٛز چھِ اَتہِ فرٛج، یعنی اَتھ کِچنَس منٛز چھِ اَکھ فرٛج اَکھ کوٗنَس منٛز۔ There is milk and juice in it، یعنی اَتھ فرٛجَس منٛز چھُ اَکھ دۄدٕ، بیٚیہِ چھِ اَتھ فرٛجَس منٛز juice. A gas stove and an oven are on the worktop۔ اَکھ ہسا چھِ، یُس زَن کِچنَس منٛز یہِ ؤرٕک ٹاپ چھُ، اَتھ ؤرٕک ٹاپَس پٮ۪ٹھ چھُ اَکھ گیس سٹوو، یعنی اَکھ گیس چوٗلہٕ، بیٚیہِ چھِ اَکھ اووَن اَکھ، بیٚیہِ یعنی تندوٗر اَکھ۔ There is also a dish rack and a blender on it۔ اَمہِ علاوٕ چھُ اَتھ ؤرٕک ٹاپَس پٮ۪ٹھ اَکھ چھُ ڈِش ریک، یعنی اَکھ چھُ سٹینڈ، یَتھ سٹینڈَس منٛز أسۍ بانہٕ تھاوان چھِ، یعنی ڈِش ریک چھِ وَنان سٹینڈَس۔ And a blender on it، بیٚیہِ چھِ مِکس کَرَن واجیٚنۍ مِشیٖن تہِ۔ A peeler is near the dish rack، بیٚیہِ ہسا چھِ پیٖلَر تہِ ڈِش ریکَس نزدیٖک۔ یعنی اَتھ سٹینڈَس نزدیٖک چھِ، اَتھ ڈِش ریکَس نزدیٖک چھِ پیٖلَر تہِ۔ یعنی ٹاٹھیو بچو، پیٖلَر چھِ وَنان تَتھ، ییٚمہِ سۭتۍ أسۍ گازرِ، مُجہِ، اَلہٕ زٕلان چھِ۔ There is sink on the other side of the oven۔ یعنی یُس اووَن چھُ، یُس یہِ تندوٗر چھُ، تندوٗر کہِ بیٚکہِ سایڈٕ چھِ اَتھ اَکھ سِنک اَکھ۔ A dustbin is under the worktop۔ یعنی ؤرٕک ٹاپ یُس چھُ، اَتھ ؤرٕک ٹاپَس بۄنہٕ کَنہِ، یعنی تَلہٕ کَنہِ چھُ dust bin. There are some jars on a shelf۔ بیٚیہِ چھِ کینٛہہ بوتلہٕ، کینٛہہ اَتھ، یُس زَن اَتھ کِچنَس منٛز یِم زَن شَلف چھُ، اَتھ شَلفَس پٮ۪ٹھ چھِ کینٛہہ بوتلہٕ۔ The jars have tea leaves, sugar, salt and spices in them۔ یعنی یِم بوتلہٕ چھِ اَتھ شَلفَس پٮ۪ٹھ، یِمَن بوتلَن منٛز چھِ چاے، یِمَن بوتلَن منٛز چھِ کھنٛڈ، یِمَن بوتلَن منٛز چھِ نوٗن، یِمَن بوتلَن منٛز چھِ باقی باقی مصالہٕ تہِ۔ There are also plates, bowls and glasses on the shelves۔ اَمہِ علاوٕ چھُ اَتہِ پلیٹس تہِ، اَتہِ باولز تہِ، بیٚیہِ چھِ گِلاسز تہِ۔ یعنی شیلوزن پٮ۪ٹھ، یعنی ٹاٹھیو بچو، شیلوز وَنو أسۍ پلوٗرل۔ یہِ چھُ شیلفُک پلوٗرل، گوٚو شیلوز گٔے واریاہ، اَکہِ کھۄتہٕ زیادٕ۔ یعنی ٹاٹھیو بچو، مےٚ چھُمو تۄہہِ ووٚنمُت کہِ اگر ہسا کانٛہہ تہِ سِنٛگیوٗلَر ناوُن اٮ۪نٛڈ آسہِ گژھان F سۭتۍ یا FE سۭتۍ، أسۍ چھِ رِموٗو کران FE، سُہ پلوٗرَل بناونہٕ خٲطرٕ چھِ تَتھ لگاوُن اَسہِ، ایڈ کَرُن VES۔ یعنی شَلف چھُ ٹاٹھیو بچو سِنٛگیوٗلَر، اَمیُک پلوٗرَل گوٚو شَلوٕز۔ There are also a broom behind the door۔ بیٚیہِ چھِ اَتہِ، یعنی دروازَس، یعنی یُس زَن کِچنُک دروازٕ چھُ، کِچنہٕ کِس دروازَس پَتہٕ کَنۍ چھِ اَتہِ برٛوٗم، یعنی اَتھ چھِ وَنان جاڑوٗ، یعنی یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ لَژھُل۔ یعنی یُس زَن کِچنُک یہِ دروازٕ چھُ، اَتھ دروازَس پَتہٕ کَنۍ چھِ اَتہِ اَکھ لَژھُل۔ ٹاٹھیو بَچو، یہِ مےٚ چھُ اُمید کہِ تۄہہِ آسیو یہِ سبق سمجھ آمُت۔ یہِ لیسن گوٚو اَسہِ مُکمل۔ باقی وسلام۔